اشتراک، یکسُت، ہمدردی۔ یِم چھِ کینٛہہ تِم گاشِرۍ یِم سٲنِس لسنس تہٕ بسنس زیادٕ مٲرۍ موٚنٛد بناوان چھُ۔ ییٚلہِ کانٛہہ سٲنۍ کتھ غور سان بوزان چھُ تہٕ بوٗزِتھ وسہِ وٲنٛجہِ سٲنۍ تعریٖف کران تہٕ سٲنۍ ہمت بڑاوان چھُ، اسہِ چھُ باسان کُس تام چھُ زِ یُس اسہِ متعلق سونٛچان چھُ۔ یُتھُے اکھ بھروسہٕ چھُ اسہِ دِوان EPFOچ گُڈ گورننس کینٛژھو شروٗعاتو سان، ییٚمیُک اکھ خاص پیغام چھُ زِ نِدھی تُہنٛدِس دروازس پٮ۪ٹھ 2.0 پروگرامس تحت۔ 27 جنوری 2023 کوٚر روزگار تہٕ مزدور منسٹری ہٕنٛدِس أکِس اجلاسس منٛز کینٛہو لوٗکو امہِ کتھِ ہُنٛد عزم زِ نِدھی قریب 2.0 پروگرامس منٛز آسہِ فردن، پینشنرن تہٕ وابستگانن نزدیٖک گٔژھِتھ تِہنٛدٮ۪ن مُشکِلاتن ہُنٛد موٗل کاسنُک زبردست انتظام۔ وۄنۍ چھِ EPFO ہر رٮ۪تہٕ 27مہِ تٲریٖخ اکھ کیمپ لاگان۔ اگر 27م تٲریٖخ کانٛہہ چھُٹی آسہِ، تیٚلہِ چھُ 27م تٲریٖخ ترٛٲوِتھ بیٚیہِ دۄہ کار گژھنُک دۄہ امہِ خٲطرٕ چُننہٕ یِوان تہٕ کیمپ منعقد کرنہٕ یِوان۔ یِمن کیمپن منٛز چھُ فردن ہٕنٛدۍ دعویٰ فایلہٕ، درخواست دِنٕکۍ اصوٗل، پینشن حٲصِل کرنٕکۍ طریٖقہٕ وغیرہ وٮ۪ژھناونہٕ یِوان تہٕ فردن ہٕنٛدۍ تہٕ پینشنرن ہٕنٛدۍ مُشکِلات دوٗر کرنہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ سٹیپ تُلنہٕ یِوان، یتھ منٛز پینشنرن ڈیجیٹل پینشنٕچ زانکٲری تہٕ آن لاین درخواست دِنٕکۍ روٗل وغیرہ باونہٕ چھُ یِوان۔ یِمن کیمپن منٛز چھُ مرکزی تہٕ ریاستی سرکار، تِہنٛدۍ افسر سٔمِتھ لُکن نِش پینشنرن مُختٔلِف زانکٲری دِوان تہٕ مُختٔلِف سکیٖمن ہٕنٛز پٲرۍ زان کرناوان۔ یِمو سۭتۍ چھُ وابستگان بے شُمار فٲیدٕ تُلان تہٕ مُختٔلِف قونوٗنن ہٕنٛز تہِ چھُ پاسدٲری تہٕ پالن بڑٕ جان پٲٹھۍ سپدان۔ کیمپن منٛز چھُ سکیٖمن مُتعلق اشتہٲری مواد ہمیشہٕ موجوٗد روزان تہٕ یِمن مسلن کیمپن منٛز حل نیرِ نہٕ، تِمن مسلن خٲطرٕ چھُ EPFOس سۭتۍ وابستہٕ افراد EPIGMS منٛز تِہنٛدۍ مسلہٕ درٕج کٔرِتھ ریکارڈ تھاوان تہٕ جلد از جلد تمیُک ازالہٕ کرنہٕ خٲطرٕ قدم تُلان۔ نِدھی 2.0 تۄہہِ قریب آسنٕچ بھرپوٗر کامیٲبی وٕچھِتھ کٔر ESICن تہِ اتھ منٛز اکتوبر 2023 منٛز شموٗلیت۔ یِتھ پٲٹھۍ روزن دۄنوٕنی سکیٖمن ہٕنٛدۍ فٲیدٕ تُلن وٲلۍ لُکھ اِکوٹے تہٕ وابستگان تُلن سارنٕے خدماتن ہُنٛد فٲیدٕ۔ ؤلِو أسۍ سٲری مِلِتھ بناوو یِمن پروگرامن کامیاب تہٕ بخشوکھ عزت۔ میون لۄکُٹ بوے زاہد الاسلام اوس میٖزورمس منٛز أکِس کمپنی منٛز کٲم کران تہٕ لینڈ سلایڈ یِنہٕ کہِ وجہ سۭتۍ گوٚو از جان۔ وۄنۍ چھُ تٔمۍ سُنٛد پینشن سون مول حٲصِل کران۔ بہٕ چھُس EPFOس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کران۔ بہٕ عاشق نذیٖر اوسُس کمپنی منٛز گوٚمُت رِٹایَر تہٕ وۄنۍ چھُ سورُے پینشن مےٚ EPFO دِوان۔ بہٕ چھُس نِدھی ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کران۔ نِدھی تۄہہِ قریب 2.0 چھُ سارنٕے وابستگانن فٲیدٕ تُلن والٮ۪ن کم سے کم وقتس منٛز فٲیدٕ واتناوان تہٕ یکسوت، ہمدردی تہٕ اشتراک بڑاوان۔ کرمچاری مستقبل نِدھی، یکجہت۔